Assalamu alaikum, dear students. Our today's topic is मैकबेथ। तो जो आप स्क्रीन पे बेटा जो ये शक्ल देख रहे हैं, ये अंग्रेज़ी ज़बान के एक मशहूर शायर और मुसन्निफ़ और ड्रामा नवीस विलियम शेक्सपियर की है। विलियम शेक्सपियर उस अजीम ड्रामा नवीस शायर अंग्रेज़ी ज़बान हुंद युस जन जाव 7 अप्रैल 1564 तो गुजरो 23 अप्रैल 1717 लगभग 52 वरी वंस मज। तो गोबर म्यून युस जन मैकबेथ छु प्ले ड्रामच इट इज़ अ वर्क ऑफ ड्रामा यूजुअली consisting dialogue between characters intended for theatrical performance rather than reading. प्ले सू चीज़ युस जन वुचान आज ड्रामा बनावन या कह टी वी पे वुचान पे सू कैमरास पे गोडनेथ फिल्मावन आमुत, मगर प्ले गई तम यम जन ब्रोह जन थिएटरन मज लाइव परफॉर्मेंस यम स्टेजस पे अमिक कैरेक्टर्स तो तम यम डायलॉग वन तम ड्रामा थिएटरस पे परफॉर्म करान। तो प्ले युक जन मेन मकसद यह ज़्यादा अमुक इंटेंशन लेखन वल सुन इंटेंशन युस जन सू कि यह गोस प्ले गसन स्टेजस पे बनस्बत पढ़ने इन खोत। तो प्लेस मज आम ड्रामान मज अत मज कॉमेडी अत मज ट्रेजिडी कॉमेडी गो ये जन वुचान असनावन खतर लूक या ट्रेजिडी गो दुनिया मज तुथ मुश्किलात या बे यमन बुनियादन पे यह समाजी मामलातन हज अक्सी करन। तो गोबर यमे गई ड्रामाज। तो यह प्ले युस जन मैकबेथ लेखन वोल विलियम शेक्सपियर। तो विलियम शेक्सपियरन पन्ने जिंदगी मज 39 प्लेज लिखमित। तो बेम अंग्रेजी शायरी मज तिमन वन सोनेट लिखमित विलियम शेक्सपियरन 154। तो मैकबेथ युस जन मैकबेथ मशहूर प्ले युस जन लिखमुत विलियम शेक्सपियरन। ये शुरू कित गसन पढ़ो यानी इत कन ड्रामा शुरू गसन अत मज कह नत कह करेक्टर ब्रोट कुन यवन। यह ड्रामा युस जन यह मैकबेथ युस जन यह अकिस यह सा यह आर्मी जनरलस मुतलिक यमिस जन नाव ओस मैकबेथ। तो सो तमिस मुतलिक यह सा यह शुरू गसन तते पे यह वन द प्लेज ओपन्स विद द 3 विचेस हु इंटेंड टू मीट मैकबेथ थैन ऑफ ग्लेमिस। थैन वन तमिस नफरस यमिस जन कंस बादशाहन राजन जमीन आज दिसमस जागीरस मज। तो विचेस वन तिमन डानन या जादूगर जनानन दपन यह ड्रामा यल गसन तिथ कन ओपन गसन यम 3 विचेस अकिस जाय बिहित तो यम समखन अमिस मैकबेथस समखन खतर क्या करन। मैकबेथ किंग डकिन्स जनरल द बैंकियो रिटर्न विक्टोरियस फ्रॉम वॉर एंड एनकाउंटर द 3 विचेस ऑन ए हेथ। युस जन मैकबेथ यह किंग डकिन सुन जनरल युस जन अकि जंग पे यवन जीनित तो यम अमिस अकिस जाड़ी पे समखन यम विचेस तो यम अमिस पेशन गोई करन यम अमिस वनन कि ज़ हसा बनख अक वक्त बादशाह। तो युथु यम पेशन गोई करने योत पेशन गोई करने पत यम गब गसन। द विचेस डिसअपियर बिफोर दे कुड बी क्वेश्चनड फर्दर इन द मीन टाइम द किंग्स मैसेंजर्स अराइव। यम जन आसन यम विचेस युथु यम मैकबेथस यह पेशन गोई करन यम अथ सत गब गसन अम ब्रोह कि मैकबेथ पृथ्या यमन बे कह अथ सत ड्रामा मज शेक्सपियर लेखन या इस ड्रामा युस जन गसन ब्रोह कुन पकन तो अत मज बादशाह सद मैसेंजर यवन तम वन मैकबेथ is to receive the title and possession of the Thane of Cawdor, who has proved a traitor in the rebellion and is under sentence of death. यम अमिस वन चूँकि अमिस युस जन किंग डकिन्स अंदिस अत अंज बादशाहत मज बे अकि इलाकुक जागीरदार कैवडरुक। तो तमिस कैवडर किस जागीर यमिस वन दपन हसा तम सुन जागीर रटुन तिकाज सह हसा गो साबित अख धोखबाज अख ट्रेटर हसा गो सह साबित। तो तमिस हसा बादशाहन सजाए मौत बोलमुत। Upon learning that he is the new Thane of Cawdor, Macbeth begins to entertain the idea that the witches' words may prove true. Banquo observes the Macbeth
that Macbeth is absorbed with the possibilities raised by the prophecy. یُتھُے یہِ بوزان چھُ کہِ أمِس ہسا چھُ وۄنۍ ہُجٲگیٖر تہِ ہُمہِ سُنٛد رَٹُن یہِ چھُ پننٮ۪نٕے خیالن منٛز گُم گژھان یہِ چھُ دَپان بِلکُل وۄنۍ چھِ مےٚ بادشٲہی رَٹٕنۍ تہٕ یہِ بادشٲہی رَٹنہٕ اَتھ خیالَس منٛز چھُ باسان یُس زَن بینکِیو آسان چھُ أمِس چھُ اَندِ بٕتھِ تَل تران فِکرِ کہِ أمۍ لوگ یُس ہسا میکبیتھ چھُ یہِ ہسا چھُ یۄس زَن ہُمو پروفیسی پیشن گویی کٔر یِمو وِچو یہِ ہسا چھُ یِمو ڈاینو یۄس زَن یہِ پیشن گویی کٔر یِہنٛدِس خیالَس منٛز ہسا گوٚو یہِ گُم تہٕ یِتھ کٔنۍ چھُ اَمہِ پَتہٕ دوٚیِم سیٖن یُس زَن کھُلان چھُ یۄس زَن لیڈی میکبیتھ آسان چھِ أمِس چھُ اکھ اِنوٲرنس یۄس زَن وَنان چھِ أسۍ یہِ اکھ زیوٗٹھ کوٹھ یۄس زَن پٔتۍ کِنۍ یہِ چھِ آسان ٹوٗپۍ اَویزان یہِ چھِ اکھ لیٹر اکھ آسان پَران تہٕ ییٚلہِ یہِ لیٹر آسان چھِ آسان پَران پننِس بادشاہ سٕنٛدۍ پننِس خانٛدار سٕنٛدۍ طرفہٕ تہٕ اَتھ منٛز چھُ آسان أمِس أمۍ لیوٗکھمُت کہِ مےٚ ہسا کٔر یِتھ کٲٹھۍ وِچو پیشن گویی تہٕ یہِ چھِ دَپان یہِ چھِ سونٛچان دَپان چھِ نہ یہِ چھُ بِلکُل پوٚز یہِ لیڈی میکبیتھ اِز شور دیٹ دَ پروفیسی وِل کَم ٹروٗ یہِ چھِ دَپان بِلکُل یِہُنٛد یہِ یۄس زَن یہِ پیشن گویی چھِ یہِ ہسا یی گژھِ پوٚز ثٲبِت مگر میکبیتھ ہسا چھُ سُہ نفر یِہنٛدِس دِلس منٛز نہٕ کانٛہہ رحم چھُ کینٛہہ یُس زَن چھُ ڈِووڈ آف مِلِک آف ہیوٗمَن کاینڈنیس تہٕ اِسلیے چھِ یہِ پانَس سۭتۍ سونٛچان شی رین فورسِز میکبیتھٕز بِلیٖف دیٹ دَ کراوُن کوٚڈ بی ایچیٖوٕڈ باے دَ شاٹیسٹ روٗٹ دیٹ اِز باے کِلِنٛگ دَ کِنٛگ یہِ چھِ سونٛچان دَپان چھِ چوٗنٛکہِ أمِس دِلس أہنٛدِس دِلس منٛز چھُنہٕ اِنسٲنی رحم کینٛہہ یہِ چھِ دَپان یہِ بادشاہ سُنٛد یُس زَن یہِ تاج چھُ یہِ ہیٚکہِ آرام سان ژھۄچہِ وَتہِ لٔبِتھ کہِ اگر یہِ بادشاہس مارِ یہِ بادشاہ چھُ دوٚیمِس سیٖنس منٛز چھُ بادشاہ یِوان دَ کِنٛگ اِز گیسٹ ایٹ میکبیتھٕز کیسٹل یہِ چھُ بادشاہ چھُ آسان یہِ ہسا یہِ پوٚژھ أمِس میکبیتھس پننِس محل خانس منٛز تہٕ اینڈ ناو میکبیتھ تھِنکٕس اوور دَ کانسِکوینسِز آف ایسیسِنیٹِنٛگ دَ کِنٛگ تہٕ میکبیتھ چھُ سونٛچان اگر بہٕ یہِ بادشاہ ماران تہٕ مےٚ کَم کانسِکوینسِز مےٚ کَم اَمہِ پَتہٕ کَم یہِ ہسا نٔتیٖجہٕ نیرن ہی شِیٲرٕس وِد ہِز وایف دَ فِیر آف پروسیٖڈِنٛگ فٔردَر یہِ چھُ پننہِ زنانہِ وَنان أمِس لیڈی میکبیتھس دَپان چھُس اگر أسۍ یہِ مارہون تہٕ اَمہِ پَتہٕ کیاہ گژھِ پَتہٕ کَم خوف چھِ اَسہِ کیاہ کَرن پَتہٕ لیڈی میکبیتھ رِٹاٹٕس باے کالِنٛگ ہِم اے کرٛاوُڈ یہِ چھِ أمِس وَنان ہے بُزدِلا یہِ چھِ أمِس زورٕ دِوان دَکہٕ دَپان ژٕ چھُکھ بُزدِل شی ٹیلٕز ہِم ایباوُٹ ہر پٕلین آف دے وِل شِفٹ دَ بٕلیم آن دَ کِنٛگٕز گرٛوٗمٕز باے سمیٖرِنٛگ دٮ۪م وِد دَ بٕلڈ فرٛام دَ مٔرڈَر ویپنٕز دَپان چھِس کِہیٖنۍ پَرواے چھُنہٕ یِم زَن بادشاہَس پَنٕنۍ نفر چھِ ییٚلہِ أسۍ بادشاہ مارہون یہِ خوٗن کھالو أسۍ تِمن یہِ مَتھو أسۍ تِمن یا مارہوکھ أسۍ تِم تہٕ یِتھ کٔنۍ گژھِ یہِ بادشاہ سُنٛد قتل یُس زَن چھُ یہِ گژھِ اَہنٛدٮ۪ن نفرَن پٮ۪ٹھ تہٕ اگر تُہۍ گوٚبُر میون یَتھ فوٹوگرافَس کُن تہِ وٕچھو اَتنَس دَ مٔرڈَر اِز ڈِسکَوٲرڈ باے میکمِلن اینڈ ہِز ینگر برٛدر ڈونیلبِن آر اَن ایٖزی وین دے لٔرن دیٹ دَ اونلی پاسِبٕل وِٹنس دَ گرٛوٗمٕز آر ڈیڈ تہٕ ییٚمہِ ساتہٕ پَتہٕ یِم چھِ یہِ پٕلین کَران یِم چھِ أمِس بادشاہَس مارنہٕ پَتہٕ یِم زَن أمۍ سٕنٛدۍ یِم گرٛوٗمٕز آسان چھِ سۭتۍ یِم چھِ یِمَن تہِ ماران ییٚمہِ ساتہٕ یِمَن تہِ ماران چھِ مارنہٕ پَتہٕ کیاہ چھِ یِم کَران کٲم اَمہِ پَتہٕ چھِ بیٚیِس سیٖنَس منٛز اَتھ جایہِ یہِ مٔرڈَر یُس زَن گژھان چھُ یہِ قتل یہِ بادشاہ سٕنٛز لاش چھِ وٕچھان میلکام تہٕ بیٚیہِ تٔمۍ سُنٛد لۄکُٹ برٛدر ییٚمِس زَن ڈونالبِن ناو چھُ آسان تِم چھِ گژھان واریاہ پریشان تِم چھِ دَپان بادشاہ مورُکھ بادشاہ سٕنٛز لاش چھِ اَسہِ برونٛٹھ کَنۍ مگر وۄنۍ کیاہ کَرو أسۍ کِتھ کٔنۍ ہٮ۪کو وٲتِتھ اَتھ نٔتیٖجَس پٮ۪ٹھ کہِ بادشاہ کٔمۍ مور تِم چھِ سٮ۪ٹھاہ پریشان گژھان when they learn that the only possible witness grooms are dead یُتھُے تِم وٕچھان چھِ کہِ یِم زَن اَمِکۍ پاسِبٕل وِٹنٮ۪سٕز چھِ تِم گٔے گرٛوٗمٕز یِم ہسا چھِ مٲرِتھ تِم تہِ چھِ موٗدمٕتۍ اَتھ منٛز میکبیتھ کَنفیسِز دیٹ ہی ہیز کِلڈ دِم اِن ریگ ایٹ دِیَر کرٛایم میکبیتھ چھُ کَنفیس کَران یہِ چھُ ذِمہٕ ہٮ۪وان دَپان چھُ گرٛوٗمٕز ہسا مٲرۍ مےٚ کیٛازِ مٲرِم تِکیٛازِ تِمو کٔر کرٛایم تِمو کٔر یُس أمِس زنانہِ پٕلان چھُ آسان اوٚنمُت تِمو کٔر کرٛایم تِمو مور بادشاہ سٕنٛدِس مارنہٕ کِس بُنیادَس پٮ۪ٹھ ہسا مٲرۍ مےٚ یہِ ہسا یِم زَن أمۍ سٕنٛدۍ یِم گرٛوٗمٕز چھِ دَ ٹوٗ پرٛنسِز ایسکیپ فرٛام سکاٹلینڈ اینڈ میکبیتھ ایزیوٗمٕز دَ کراوُن یِتھ کٔنۍ چھِ یِم زَن بادشاہ سٕنٛدۍ 2 پرٛنسِز آسان چھِ تہٕ تِم چھِ ژَلان سکاٹلینڈ پٮ۪ٹھ تہٕ میکبیتھ چھُ اَتھ
बादشاہیتس کرٛاوُن یُس زن بادشاہ سُنٛد آسان چھُ بادشٲہیت یۄس زن آسان چھِ اَتھ تاجس پٮ۪ٹھ چھُ یہِ قٲبض گژھان تہٕ یہِ چھُ یہِ ایٚزیوٗم کران یِتھ کٔنۍ چھِ ہُمن وِچن ہٕنٛز یِم زن أمِس تتھ ہیٚیِتھ تتھ جھاڑی پٮ۪ٹھ سمکھیمژٕ آسان چھِ یۄس تِمو پروفیسی آسان کٔرمٕژ چھِ سۄ چھِ نیران یِتھ کٔنۍ پوٚز تہٕ یہِ پٕلان ایٚگزِکیوٗٹ کرنس منٛز چھِ أمِس پنٕنۍ خانٛدارِنۍ مدد کران تہٕ سۄ چھِ أمِس ونان کہِ یِتھ کٲٹھۍ أسۍ کرو کٲم یِم زن بادشاہ سٕنٛدۍ نفر چھِ یِم زن اتھ منٛز شٲہِد آسن آینی شٲہِد یِمن أسۍ ونو أچھو سۭتۍ یِم زن وٕچھوکھ گۄڈٕ ژھٕنہوکھ أسۍ تِمے مٲرِتھ ییٚلہِ تِم مرن تہٕ بادشاہ سُنٛد قتل کھسہِ نہٕ کٲنٛسے تہِ ذِمہٕ ژٕ یِکھ ماننہٕ تیٚلہِ تہِ ہیٖرو ژٕ یِکھ ماننہٕ تیٚلہِ تہِ ژٕ یِکھ ماننہٕ بادشاہ سُنٛد لایل نفر دپن ہے أمِس ہسا اوس بادشاہ واریاہ ٹوٹھ یہِ اوس بادشاہس وفادار تہٕ یِتھ کٔنۍ ہسا کوٚر میکبیتھن یہِ کرٛاوُن حٲصِل میکبیتھ ناو plans Banquo's murder but is displeased about his son Francis' escape دپان یہِ ہسا یہِ اَمہِ پتہٕ چھُ بادشاہ یہِ میکبیتھ سونٛچان یُس زن وۄنۍ بیٛاکھ یہِ کریکٹر اَتھ ڈراماہس منٛز چھُ بینکیو یہِ چھُ سونٛچان اَندِ مرنُک یہِ چھُ دپان وۄنۍ ژھٕنن بہٕ یہِ تہِ مٲرِتھ تہٕ مگر یہِ چھُ یہِ ہسا یہِ گژھان ڈِسپلیٖزٕڈ ایباوُٹ ہِز سن فلینسِز ایسکیپ یہِ چھُ دپان پریشان چھُ یہِ گژھان کہِ یُس زن أمِس بینکیو سُنٛد سن آسان چھُ سُہ چھُ ژلان تہٕ یِتھ کٔنۍ گوٚبُر میون انشاء اللہ نیکسٹ پاٹ پرو أسۍ پگاہ تھینک یوٗ